कहानी दूसरी है सर। बराबरी ज्यादा بیٚیہِ اوس بَڑٕ کَم گژھان کاوثر صٲبَس بغٲر اوس نہٕ کٲنٛسہِ نِش بیٚہوان پَتہٕ ووٚنُس مےٚ دوٚپُن اوس ژٕ پٮ۪ٹھ مقامُک نَفر ژٕ کَتھ گژھان تور ووٚنمَس بہٕ حظ گوٚوُس دۄیہِ لَٹہِ مےٚ آیہِ بَڑٕ برابری اَصٕل ترٛیٚمہِ لَٹہِ ییٚلہِ بہٕ گوٚوُس یہِ اوس بٮ۪مار شفیع صٲب پیٖر صٲب یہِ اوس بٮ۪مار تہٕ یہِ اوس فرٛیچ اَتہِ ٲسۍ نہٕ اَندَر دِوان ترٛاونہٕ کینٛہہ بہٕ آس دَروازَس تَل دوٚپنَس کوٚی سایِل ہے اَندَر بیٚیہِ دوٚپُن کیٛاہ حال ٹھیٖک ہے شُکُر اللہ کا آپ کا پرٛژھِ شاہ حال کے لیے آیا تھا نہیں اب حال چال تو ٹھیٖک رہے گا کوٚی خاص خدمت حُکُم دوٚپُن نہیں بھائی پہلا کام یہِ کرو لنگر منٛز جا کے کھانا کھاو مےٚ اوس آ دَپان لنگر منٛز جا کے کھانا کھاو واہ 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 کھیٚو کھانا وانا تھوڑا بہت مِنٹ نہ بہٕ اوسُس نہٕ کھٮ۪وان تِمن دۄہن دۄہلہِ کینٛہہ مےٚ دوٚپ تَبرُک زٲنتی بِلکُل بِلکُل پھر اُنہوں نے اپنا وہ راول پنڈی کا قصہ چھیڑا راول پنڈی جب آیا ہی وانٹڈ ٹو ٹیل می ایوری تھنگ اچھا بٹ ہی واز ناٹ ان وٹ واز دیٹ راول پنڈی والا قصہ کہتے ہیں نا راول پنڈی سائڈ میں کہیں رہتے تھے یہ پھر آئے تھے پھر اڑی سے کدھر کے وہ اسی سفر کی کسی روداد کسی میں گھس گئے تھے تو ان کا سب سے بڑا یہ ایپیسوڈ ہے کہ آپ کہاں ہیں آج کل میں نے کہا میں دلی میں ہوں سزا کاٹ رہا ہوں اچھا تمہیں دوستوں تو پوسٹنگ دلی پوسٹنگ دلی اچھا سی پی سی تنگا سی پی سی نہ حظ سی پی سی کیسے ڈائریکٹ یو ویر ان سی پی سی نا نو آئی واز ان سٹاف ٹریننگ او یا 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 وین آئی جوائنڈ یو ویر ود امی خنفی صاحب آئی گاٹ اٹ 84 وی کیم فار دا ٹریننگ یو ریمبر یس یس ففتھ فلور آکاشوانی بھون آکاشوانی بھون اس کے بعد ایس ٹی آئی پی ایس ٹی آئی پی کنگس پہ چلا گیا یس یس سر یس سر دیٹ واز پرہیپس دا فائنسٹ پوسٹنگ آئی ہیڈ یس جب میں نے اس کو اتنا انجوائے کیا باہر چل رہی ہے شفیع صاحب کے جی شریف صاحب کی شفیع صاحب تو شریف صاحب کو میں نے ایک بڑا زبردست جملہ ان نے مجھے بولا وہ کیا تھا سر بالن کُن مےٚ وٕچھُن بَڑٕ خۄش کَران تَتہِ ٲس گریٖنری دٔسِل کووِڈ بیٚیہِ ٲسۍ کُلۍ یارِ کُلۍ ٲسۍ نہ ییٚتٮ۪س اہن حظ کترٛال سُہ وٕچھان دوٚپُن فاروق نازکی ایپِچر الفاظ یہ بھی نہیں رہے گا اللہ اکبر کوئی چیز رہنے والی نہیں ہے کچھ نہیں اللہ کا کسی چیز پہ افسوس نہیں کرنا چاہیے ہاں اپنے اعمال پر افسوس کرنا چاہیے جو تمہیں لگے کہ برے تھے جو تمہیں لگے کہ برے تھے تو میں نے کہا کہ وہاں رد البیاہ کا ٹیچر بھی پرمٹ ڈپٹ یاد سن نہ ہو تو ٹیچر تھا سُہ اوس نیم پہاڑی نیم کشمیری دوٚپُن اس طرح سے بات نہیں کرتے ہیں ڈائریکٹ بات نہیں کرتے آپ کون ہیں بس بہٕ چھُس گۄنہ گار آپ بیٹھے اور بولیے نا بِلکُل بِکاز سپونٹینٹی ٲس نہٕ الگ نمکیٖن چاے مانگی چاے مانگی پِلایی چاے کَپ دِتُم اور مگر مےٚ اکثر بیشتر ان کی خیر خبر پوچھتا رہتا تھا مےٚ تہِ ٲسِو تُہۍ وَنان ہمیشہٕ مُرشِدس نِش گژھکھ تہٕ میٲنۍ ؤنۍ زِ سلام تہٕ مےٚ ٲسِو تُہۍ ہمیشہٕ وَنان پَتہٕ اوسُس بہٕ شفیع صٲبَس سۭتۍ اوس شفیع صٲبَس گوٚو اوس ٹٲٹھ صٲبَس نِش یِوان بیٚیہِ اوس تٔمِس بَڑٕ تٔمۍ سُنٛد محبت زَبردست اَکہِ دۄہ گٔے کٲم بہٕ چھُس دِلہِ أتھۍ سٹاف ٹرٛینِنٛگ اِنسچوٗٹَس منٛز پوسٹ مےٚ آو کیٛاہ سام وقتہٕ مےٚ حظ دِژ أمِس چِٹھۍ
ٲسۍ منٛز چھُ وٕچھو نہٕ وٕنکیٚنَس سُہ ذہنَس منٛز پوٗرٕ عبارت. مےٚ لیوٗکھ أمِس یہِ حظ یہِ ابن یمیٖن سُنٛد اَکھ شعر, سُہ چھُنہٕ یاد لیکھِتھ کَتہِ تانۍ آسہِ, پَتہٕ لیٚچھ مےٚ أمِس طویٖل چِٹھۍ. یہِ ابن یمیٖنَس چھُ یوٗت زَبردَست سکالَر شٲعر, بیٚیہِ لاجِسٹِکس تہٕ لاجِکَل قٕسم وَنَن وول. تہٕ مگر مےٚ تھاو تہِ ژٕ اَکھ کَتھ فِکرِ, یہِ کِس کِس طرح تصوُف کِس زُمرے مےٚ آتے ہے. اچھا, لیٚچھ مےٚ چِٹھۍ کٔمِس؟ شفیع صٲبَس. شفیع صٲب, یہِ تصوُف کِس زُمرے مےٚ کیٛاہ آتے ہے, اَتھ تہِ چھُس بہٕ کینٛہہ اِشکالات, تہٕ یِم کٔر تہِ مےٚ دوٗر. أمۍ دیُت نہٕ جواب کینٛہہ, أمۍ کوٚر عملِس فون, مدبیٖن اندرابی مٔے کٕلوزَس نُصرت صٲبَس منٛز, یُس تٔمۍ زِ خُدامَن منٛز اوس شفیع صٲب. أمۍ کوٚر أمِس ٹیلیفون, دوٚپنَس أمِس کَتھ کَتھ ہووُ نہٕ آز چِٹھِ لیکھنہٕ, یہِ کیٛازِ چِٹھِ لیکھان؟ بہٕ چھُس جواب دِوان, دوٚپمَس وَلہٕ یوٗرۍ أسۍ کَرو کَتھا باتھا, أمۍ اِشکالات کَرو دوٗر. ماشاء اللہ. دوٚپمَس چھُ نہ حظ ژور, دوٚپمَس آیہِ اچھا, أمِس حظ چھِ ٹرٛانَسفَر ضوٚرَتھ. اچھا, دیٹ واز دِ ٹایم I never wanted to get transferred. But you were transferred? I was transferred within 5 minutes. Abhinav Shinde said, no, you had the road for Mathur. Mathur. Director General. Even I didn't want to see you. Yes, sir. Shafi, Peer Sahib and Chamatkar? And you didn't want it, but... No. Mufti Mama said, telephone them, I need him here. Mufti was Ahmed, tourism minister. Tourism minister, yes. So what's the door? Mathur. Mathur. Dupnus, I don't want him. I want him in Srinagar right now. You're the Director General. مےٚ کیٛاہ چھُ پَتہ, مےٚ دوٚپ یِم چھِ کَران پانہٕ ایٚکسچینٛج پرٛینٛکس وینٛکس, بہٕ چھُس چاے واے وٲژ احتِمامستان شاستری بھونَس منٛز نیٚبرٕ کَن ڈرٛاز, اَتہِ چھُ دِکشِت اوسُت حظ. آ, پی اے پی اے کَر آرڈَر ہو گیا ہے کَر ڈِکٹ. مےٚ اوس نہٕ ابھی نہیں, مےٚ پانٛژھ چھِ بیٚنہِ اور نَیہِ پٮ۪ٹھ یہِ آیہِ یہِ ہو گیا, ابھی یہِ تہِ معاملہٕ ہو گیا. پَتہٕ چھُس بہٕ کَران زارٕ بارٕ أمیٖر خان فیس تہٕ مےٚ کٔر رِلیٖو. نہ حظ رِلیٖو کَتہِ, بہٕ چھُس تَتھ کَران زارٕ بارٕ, مےٚ کَر رِٹین. رِٹین دیٹ ٹایم شِنڈے واز دِ ڈی جی نا, شِنڈے واز ڈی جی ایس. شِنڈے یَن دوٚپنَس یہِ سُہ اوس نہٕ نیوٗ, وۄنۍ کیٛاہ کَران, بہٕ بَٹان رِلیٖو. بَے سَم وی نیٖڈ یوٗ فار سَمتھِنٛگ دِیَر, ڈِلے مَت کَرو وغیرہ کیٛاہ تہٕ. زَبردست, یہِ چھُ زَبردست. دوٚپُن لیکھِو تُہۍ چِٹھِ, ژےٚ چھُ آرڈر چِٹھِ لیکھ, ژےٚ چھُے ٹرٛانسفَر. کَتہِ پٮ۪ٹھ لیکھکھ چِٹھِ, سرینگر ٹُو ترٛال کِنہٕ پانَے کھَسکھ سرینگرٕ پٮ۪ٹھ ترٛال؟ بیٚیہِ اوس روٗبَس سۭتۍ برابر, روٗبی سۭتۍ اوسُس برابر.